السلام علیکم ورحمۃ اللہ۔ اُمید چھِ سٲری آسن ٹھیٖک پٲٹھۍ۔ ویٖڈیو وٕچھزیو پوٗرٕ۔ یُس پٔتۍ کِنۍ تُہۍ مےٚ یہِ مکان وٕچھان چھُو، یہِ مکان چھُ اَسہِ آز سیل آوُٹ کَرُن۔ یہِ بوے اوس مےٚ واریاہ پھِرِ فون کَران، اَسہِ نِش ییٖتو، یہِ مکان چھُ اَسہِ سیل آوُٹ کَرُن، مگر اَسہِ اوس نہٕ ٹایم میلان کِہیٖنۍ۔ آز آو اَسہِ ٹایم أمِس نِش یَتَتھ یِنَس۔ اَمِچ لوکیشَن چھِ اَسہِ پَٹنَس منٛز۔ پَٹن برٛونٛٹھ کَنٮ۪تھ چھِ اَتھ یِوان لگ بگ سے لگ بگ اوٚڑ کِلوٗمیٖٹر چھِ یہِ پٮ۪ٹھ کَنۍ، اَتھ چھِ وَنان اقبال کالنی۔ اَتھ سۭتۍ چھِ بۄنہٕ کَنۍ یِوان مرگُزار شریٖف تہِ، اَتھ سایڈَس چھِ اَسہِ ییٚمہِ اَنٛدٕ یِوان پَٹن ہایر سیکنڈری۔ تُہۍ وٕچھزیو پوٗرٕ ویٖڈیو۔ ویٖڈیوَس منٛز ہاوو أسۍ اَمِچ لوکیشَن تہِ برابر، اَمِچ وَتھ تہِ ہاوو أسۍ برابر، اور اَمیُک سورُے صحن تہِ ہاوو أسۍ، اَمیُک برابر ہاوو أسۍ مکانُک لُپ أنٛدرٕ نیٚبرٕ، یہِ کیُتھ کیٛاہ چھُ۔ ویٖڈیوَس منٛز روٗزِو پوٗرٕ بٔنِتھ۔ یہِ ہیٚکِو تُہۍ پٮ۪ٹھ کَنٮ۪تھ وٕچھِتھ۔ گۄڈٕنٮ۪تھ یہِ مکان وٕچھِو اَمِچ، یُس اَسہِ پیٚٹھِم پوہر چھِ، یہِ چھِ اَسہِ اَتھ بَنٲیِتھ، أنٛدرٕ چھِ اَسہِ فٕلاوُٹو بَنٲیِتھ، نیٚبٕرۍ چھِ اَسہِ یہِ ٹیٖنَس منٛز بَنٲیِتھ، مگر بۄنِم پوہر چھِ اَتھ پۄختہٕ سیرٮ۪ن منٛز اَتھ اور سیٖمَٹھ ویٖمَٹھ أنٛدرٕ نیٚبَر سٲرسٕے کٔرِتھ۔ ویٖڈیوَس منٛز روٗزِو تُہۍ بٔنتھٕے پوٗرٕ، أسۍ ہاوو تۄہہِ اَمِچ لوکیشَن أنٛدرٕ پٮ۪ٹھٕ نیٚبَر تانٮ۪تھ۔ تہٕ یَپٲرۍ چھِ یَتھ یِوان، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ گٔے یَپٲرۍ road, higher secondary road. Higher secondary پٮ۪ٹھ چھُ یہِ مرگُزار شریٖف یِوان، او کیٛاہ چھُ پٮ۪ٹھ کَنۍ یِوان، ییٚتہِ پٮ۪ٹھ ڈایریکٹ اَتھِ اَمیُک مکان، ہو کیٛاہ پٮ۪ٹھ کَنۍ ٹرٛانسفارمر، پیٚٹھۍ ترٛٲیِو تُہۍ نظر اَمیُک۔ وۄنۍ اگر أسۍ لینٛڈٕچ کَرو کَتھ، ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کٲنٛسہِ بٲیِس تام شِیر۔ اگر کٲنٛسہِ بٲیِس لَگہِ، سُے کٔرۍزیو مےٚ فون۔ یِتھ پٲٹھۍ کٔرۍزیو نہٕ فضوٗلَس منٛز فون کِہیٖنۍ۔ 10 مَلرٕ زٔمیٖن چھِ اَتھ تَل، 5 مَلرٕ مِلکیت، 5 مَلرٕ سیٖری سرکار۔ تِمَن تہِ یی کاکُد دِنہٕ، مگر 5 مَلرٕ گژھن باے نامَس اَتھ۔ تۄہہِ چھو صرف پانٛژنٕے مَلرَن پونٛسہٕ دِنۍ۔ 5 مَلرٕ چھو پانٛژَن فِرٛی تۄہہِ پٮ۪ٹھ۔ ییٚمِس بٲیِس لَگہِ، سُہ کَرِ مےٚ سۭتۍ رٲبطہٕ۔ فونسٕے پٮ۪ٹھ گژھِ پَتہٕ ریٹ تہِ مٮ۪نشَن۔ ییٚمِس ضوٚرَتھ آسہِ، تٔمِس وَنو أسۍ أتی ریٹ۔ لوکیشَن، یہِ گٔے نیٚبرٕ کَنٮ۪تھ مرگُزار شریٖف، یَتھ سایڈَس بۄنہٕ کَنٮ۪تھ۔ اَمہِ پٮ۪ٹھ کَنۍ چھِ اَتھ وَتھ نیران ییٚمہِ سایڈٕ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ تُہۍ چھِو أسۍ لایِو، ہو کہِ بۄنہٕ کَنٮ۪تھ چھِ اَتھ یِوان ہایر سیکنڈری، ہایر سیکنڈری یَپٲرۍ چھِ اَتھ کھسان سایڈَس وَتھ یَتھ مکانَس۔ اَتھ چھِ پیٚٹھۍ تہِ یِوان وَتھ، یہِ گوٚو یَپٲرۍ اَتھ روڈ ڈایریکٹ، یہِ چھِ اَتھ پٮ۪ٹھ کَنٮ۪تھ کالنی، گٔے اقبال کالنی۔ تہٕ وۄنۍ روٗزِو تُہۍ مےٚ سۭتۍ بٔنِتھ، أسۍ اَژو اَندَر کُنَتھ تہٕ یہِ ہاوو أسۍ گۄڈٕ سایڈَس سایڈَس کُن یَتھ روڈ چھِ کھسان اَسہِ۔ یہِ گوٚو بۄنہٕ کَنہِ اَتھ روڈ، یہِ گوٚو اَسہِ اَمِچ اِنٹرٛی اَندَر اَژنٕچ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ وٕچھ سا، اَتھ چھِ سٲرسٕے پاتھ ترٛٲیِتھ اَصٕل پٲٹھۍ، گٔنٛڈِتھ چھِ پَنٕنۍ صحن اَن أنٛدۍ پٔتۍ۔ یہِ گوٚو مکانٕچ أکیٛاہ وٕکیٛاہ فرٛنٛٹ، دارِ دروازٕ چھُ سورُے فِٹ اَتھ کٔرِتھ آرام سان پٲٹھۍ۔ یہِ گٔے وَرَنڈا ہَن سپیشَل آیہِ، تہٕ أژو أسۍ اَندَر کُنَتھ، ہاوو أسۍ، یہِ گٔے اَمِچ وُزٕ۔ اور ییٚمہِ اَنٛدٕ کھوورِ سایڈٕ چھِ اَتھ یِوان اَصٕل ہال سپیشَل، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ اَتھ چھِ سپیشَل آیہِ بَنٲیِتھ واڈروٗم ہَن تہِ پَنٕنۍ سپیشَل آیہِ۔ ییٚمہِ اَنٛدٕ گٔے اَلمارِ، شو اَلمارِ تہِ گٔے اَتھ سپیشَل آیہِ۔ اور اَمہِ اَنٛدٕ اگر وٕچھو أسۍ، فِٹِنٛگ تہِ چھِ اَتھ کٔرِتھ سٲرسٕے آرام سان پٲٹھۍ۔ اَتھ چھُ ٹوٹل ترٛاوُن تَل بِستَرَے یوت، وۄتھرُنُے یوت چھُ اَتھ ترٛاوُن، اَژُن چھُ اَتھ مکانَس منٛز۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، فین وین سورُے سِسٹَم چھُ اَتھ لٲگِتھ، فِٹِنٛگ ہَن چھَس سپیشَل آیہِ کٔرِتھ۔ پٔکِو تُہۍ روٗزِو۔ ییٚمہِ پَتہٕ چھِ اَتھ ییٚمہِ اَنٛدٕ یِوان دٔچھنہِ سایڈٕ کِچَن۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، سپیشَل آیہِ کِچنہٕ پٮ۪ٹھ کَنٮ۪تھ چھِ اَتھ پَردٕ ہَن تہٕ سپیشَل آیہِ باکسِنٛگ منٛز کٔرِتھ۔ اَتھ ہیٚکِو تُہۍ باکسِنٛگ تَتھ پٮ۪ٹھ، باکسِنٛگ چھَنہٕ اَتھ کٔرِتھ اَتٮ۪تھ کینٛہہ، پیٚٹھمِس سایڈَس۔ اَتھ چھِ اَسہِ یِمو پَردٕ تھٲومٕتۍ ترٛٲیِتھ، مگر باکسِنٛگ تہِ کٔرِو تُہۍ اَتھ آرام سان پٲٹھۍ۔ یہِ ہیٚکِو تُہۍ کِچنہٕ وٕچھِتھ، ٹایِل ہَن چھِ سپیشَل لٲگِتھ، سٔنٛدرِ ہَن چھِ سپیشَل، اور واش بیس ہَن تہِ چھِ سپیشَل لٲگِتھ، اور اَلمارِ ہَن تہِ چھِ شودار سپیشَل آیہِ لٲگِتھ۔ پٮ۪ٹھ کَنۍ تہِ ہیٚکِو تُہۍ وٕچھِتھ، فِٹِنٛگ ہَن چھِ سپیشَل کٔرِتھ تَمامَن سِسٹَمَس۔ وٕچھ سا، ییٚمہِ اَنٛدٕ ہیٚکِو تُہۍ یہِ لُپ وٕچھِتھ۔ اور یہِ ہیٚکِو تُہۍ ییٚمہِ سایڈٕ یَتھ وٕچھِتھ۔ سپیشَل وٕچھ، ٹایِل وٕچھِو تُہۍ اور سپیشَل آیہِ۔ اور ییٚمہِ پٮ۪ٹھ گژھو أسۍ، یَپٲرۍ چھِ اَتھ وُزٕ، أتھۍ پٔتۍ کِنۍ چھِ اَتھ یِوان بیٛاکھ اِنٹرٛی۔ اَتھ اِنٹرٛی منٛز چھِ اَتھ پٔتۍ کِنۍ باتھ روٗم ہَن سپیشَل۔ یہِ کیٛاہ وٕچھِو، لیٹرِن پویِنٛٹ چھُ زبردست آیہِ بَنٲیِتھ اَتھ۔ اور یہِ ہیٚکِو تُہۍ وٕچھِتھ، ٹایِل تہِ چھِ اَتھ سپیشَل آیہِ بَنٲیِتھ، بۄنہٕ کَنہِ تہٕ پٮ۪ٹھ کَنہِ تہِ سورُے شیٖرِتھ سَمبٲلِتھ۔ مَچہِ ہَن چھَس لٲگِتھ، کُنہِ ساتہٕ چھَنہٕ آسان، پاوَر چھَنہٕ آسان کِہیٖنۍ، اَتھ ہیٚکِو تُہۍ آرام سان پٲٹھۍ مَچہِ ہُمہِ اَنٛدٕ دانَس پٮ۪ٹھ وٕشنٲیِتھ آب۔ تہٕ ییٚمہِ سایڈٕ چھِ اَتھ یہِ زٔمیٖن پٔٹ بیٛاکھ آسہِ یَلہٕ۔ اگر کٲنٛسہِ آسہِ کۄکَر پوٗت رَچھُن یا کینٛہہ آسہِ، سپیشَل آیہِ چھُس ییٚمہِ سایڈٕ تہٕ اَتھ صحنہٕ ہَن تہٕ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ پٔکِو، وۄنۍ کھسو أسۍ یَپٲرۍ ہیوٚر۔ یَپٲرۍ چھِ اَتھ اِنٹرٛی ہیوٚر کھسان ہیٚرمِس پوہرَس پٮ۪ٹھ۔ یہِ گوٚو یَپٲرۍ اَتھ کھوورِ سایڈٕ اِنٹرٛی، اور سیٚدِ سیوٚد چھِ اَتھ یِوان بوٚڑ ہال، سپیشَل آیہِ ہال شیٖرِتھ سَمبٲلِتھ پَنُن برابر آرام سان پٲٹھۍ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ ہال سپیشَل آیہِ، دارِ دروازٕ ہَن سپیشَل پٲٹھۍ بَنٲیِتھ آرام سان پٲٹھۍ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ کَمہِ طریٖقہٕ چھِ اَتھ أنٛدرٕ کَنٮ۪تھ فٕلاوٹَس منٛز سپیشَل آیہِ واڈروٗم ہَن تہٕ سپیشَل آیہِ سایڈَن بَنٲیِتھ۔ اور ییٚمہِ پٮ۪ٹھ ہیٚکِو تُہۍ نظارہ وٕچھِتھ بالکل نٮ۪بر کُن، اَتھ تمام پٹنُک یُس اَتھ بۄنہٕ کَنہِ نظارہ چھُ یِوان اَتہِ پٮ۪ٹھ، زَن ٲسِو تُہۍ چشمہ شاہی یا گُلمرگس منٛز اَتھ پٮ۪ٹھ کَنٮ۪تھ بِہِتھ ہوٹلس منٛز۔ تَمہِ طریٖقہٕ وٕچھِو تُہۍ ییٚمہِ پٮ۪ٹھ اَتھ نظارہ سٲرسٕے۔